بہٕ چھُس کرٲتھ کِتھانۍ دمکی دِوان بہٕ وٹناوتھ نہ کِہیٖنۍ نہ سکٕے ہاں نہ اَسہِ ژٕ نہ لَگہِ کایَکھ ڈٲنۍ چھُکھ نہ لَگہِ رانڈِ کَنہِ چھُکھ نہ لَگہِ رانڈِ چھُکھ نہ نہ تیٚلہِ کِہیٖنۍ نہ گُجرے تِمے یہِ اچھا باسان ژٕ چھُکھ کُستانۍ اچھا بہٕ تھاوے ناو کٔرِتھ وَلہ چھِ وللہ چھی کران چھِ گُجرے ہاو گُجر دل ییٚلہِ بیٚیہِ دمکی دِنہٕ تۄہہِ بہٕ ژٹہٕ وَلہ فون چھِ ہے وَلہ چھِ ہاں ژٕ ہاں پیار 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 درٛاگہٕ پیار مۄکلتھ کٔرِتھ پیار باونے ژےٚ تُل تُل باونے تُل ژےٚ پیار تُل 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 پیار باونے ژےٚ وٕچھو تُہۍ پانے یہِ نفر چھُ ؤلۍ ؤلۍ فون کران، پتہٕ چھُ تتھ پٮ۪ٹھ لیک کڑان، بہٕ چھُسو نہٕ ہٮ۪کان تُہۍ ہٲیِتھ کینٛہہ یہِ کٕم کٕم لیک چھُ کڑان۔